طلاق جی۔ کیٛاہ ہو گوٚے؟ بیٚیہِ اَن ڈِو۔ اَدٕ وۄنۍ کیٛاہ اَنے ڈِو؟ مےٚ چھِ تھٲومٕژ گٲو کِژھ ترٛیش چکھٕ، ترٛیش بالٹیٖن اَنے بہٕ۔ 2 لیٖٹر کِس ٹیپَس منٛز۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ چھُ جِن کِنہٕ یہِ چھُ اِنسان؟ ژاپر۔ اَسہِ کیٛاہ، اَسہِ چھا وۄنۍ کینٛہہ؟ ڈاکن ترٛاو لٔتۍ، ہمسایو کھٔتۍ سلیپن۔ کیٛاہ گوٚس، کیٛاہ گوٚس، کیٛاہ گوٚس؟ ہتے نہ أمۍ ؤڑِو گاڑِ تہٕ ڈِوَس۔ یہِ چھُ شاید مےٚ باسان 3 رٮ۪تن ہُنٛد فاقے۔ وۄنۍ وٕچھِو یَتھ پٮ۪ٹھ کیٛاہ گژھٮ۪س۔ طلاق جی، ژٕ کیٛازِ دِوان یوٗتاہ ٹایم؟ ہتے سورُے پیٚوان کرُن پانے، ژےٚ کیٛاہ گوٚو وۄنۍ مےٚ گرِ؟ ژےٚ چھُے نا پتہ پٔژھۍ چھِ آمٕتۍ۔ ووٚن مےٚ آسہِ زن نہٕ کٲنٛسہِ یوٗتاہ تاپھ۔ ژےٚ مےٚ ووٚنُے، أمِس چھُے نہٕ گرِکٮ۪ن سۭتۍ صلحٕے۔ ہتے ژےٚ کیٛاہ گوٚو وۄنۍ؟ اَنُن چھُنہ، یہِ چھُنہ کرُن، کرٛاوُن، پیتراوُن۔ رَٹھ کھے تھٔچِکھے۔ ژٕ وَن تہٕ مےٚ، رانی کیٛازِ أنِتھ نہٕ؟ تٔمۍ سٕنٛز مہ کر کَتھ۔ نو رانی۔ ہتے یہِ کیٛاہ پیشتی، یَتھ کوٚر ژےٚ ژوٚل؟ ہتے یہِ اوسُے ہُمِس، ہتے یہِ اوس ٹٲٹھۍ سُنٛد اَتٮ۪ن تٔمی تھوٚمُت۔ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ چھی یٔڈ کِنہٕ ژےٚ چھی ڈسٹ بِن؟ کٔمہِ تاونن رٔٹۍ؟ أمِس چھُ ٹرٛالہٕ أنٛدٕرۍ۔ کھیٚیِو۔ گۄڈٕ کھےٚ ژٕے۔ ہتے بیرا تہِ، ژےٚ کیٛاہ گوٚوُے؟ ییٚتہِ چھِ پٮ۪وان طلاق جی، ییٚمے پرٛاژٕ ژَٹہِ۔ ییٚتہِ چھِ پٮ۪وان ٹھانٛڈ کھولُن۔ ژٕ چھُکھ وٕنہِ۔ اچھا، آ۔ ہیپی برتھ ڈے بناو پانس، یہِ چھُے تَمے خٲطرٕ۔ کھیٚیِو۔ مےٚ نَے کٔرِو، تۄہہِ کٔرِو تُہۍ تہِ بسم اللہ۔ کیٛاہ گوٚو یہِ؟ تُہۍ چھِو یہِ کھیوٚوُت نَے؟ طلاق جی، ژےٚ دوٚپُتھ مےٚ چھُ مول تہِ۔ ہتے چھُنہٕ، ژےٚ کیٛاہ گوٚو اَدٕ؟ آ، اَنُن تیٚلہِ۔ پَتہٕ کَم دۄہ روٗدۍ؟ ہتے کیٛاہ اَنُن تیٚلہِ؟ اَنُن۔ مۄکلاوو حِساب کِتابٕے۔ ہتے کیٛاہ گوٚے بیرٕ دِ؟ تٔمیٖزٕے چھی نہٕ کانٛہہ۔ یِم مےٚ گٔے پننہِ گرِکۍ دُشمن۔ تیٚلہِ اوٚڑ پیوٗنٛت یہِ زُو وَندے مےٚ آب ہیوٗ۔ أسۍ نَے چھِ دِونٕے، یہِ چھُ ہتے دِتا وۄنۍ۔ منع اَسہِ۔ ہتے ناو چانہِ منٛز نَے کھٮ۪مہٕ نہٕ بہٕ۔ ہتے ناو سُے چھُ ووٚتھمُت تورٕ۔ ہتے آو نہٕ لوٗٹھٕے آسہِ۔ بُنیُل چھُ گژھان، لا الہ الا اللہ۔ ہتے اَصٕل مَزٕ۔ کِشمِش پیوٗنٛتاہ۔ اَصٕل، اَصٕل۔ ہتا کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ مےٚ ترٛوو یَلہٕ گَنہ، مےٚ گوٚو دَوا گوٚم۔ او ٹاٹا، تھاو وۄنۍ۔ گَنہ کیٛاہ گوٚوُے؟ ہتے مگر، ہتے مےٚ نے کھیوٚوُے نہٕ یوٗت۔ ژٕ چھَکھ باوان۔ ہتے مےٚ ژےٚ نَے چھُے زَن وٕچھمُتُے کینٛہہ۔ بیرب دِ، ژَپَل، ژَپَل، گٔنی ژَپَل۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ ہتا وۄنۍ وَن ژٕ مےٚ، وۄنۍ کیٛاہ کھٮ۪مہٕ بہٕ، کیٛاہ کھٮ۪مہٕ وۄنۍ؟ بہٕ وَنَے چاے بیرب دِ۔ ڈیڈیا، ژےٚ أمِس ہیٚڈ وول کَجووُتھ۔ رحیٖم، مٲل چھُے نہٕ لَگہِ؟ رٔٹِو کھیٚیِو ٹاٹھ صٲب تۄہی۔ ڈیڈیا، ژےٚ أمِس ہیٚڈ وول کَجووُتھ۔ کیٛاہ چھُکھ کَران؟ یہِ چھا کَران؟ ژٕ ہا چھُکھ دعوتَس آمُت، ژٕ نا چھُکھ مارِ ہَنو۔ یا تھاوَے بہٕ ہُمِس مِٹلالَس۔ گَنہ۔ رٔٹِو چیٚیِو چاے کپ، وٕچھِ، ییٚتہِ چھِ ترٛٲیِتھ تھٔنۍ۔ ٹاٹھے، اَسہِ مو چھُ نیمہِ کیُتھ ہُہ کاج وۄٹھٕے۔ حالانکہِ، یہِ کیٛاہ، یہِ ژےٚ چھُتھ اوٚنمُت چایہِ سۭتۍ کباب؟ تو نا۔ کیٛاہ آسہِ بَتَس سۭتۍ آسن تیٚلہِ یہِ ہسا یہِ مٔنٛدی؟ یہِ حظ چھِ ژیٖٹِنۍ چھِ ییٚمہِ سۭتۍ کران۔ ہتے یہِ نہ چھِ، اَتھ وَنان کرٛپہٕ۔ اے، کیٛاہ کرٛپہٕ؟ طلاق جی؟ کیٛاہ چھَکھ یہِ چھُ ژۄچہِ ووٚڑ، یہِ چھُ کرٛپہٕ۔ پھٕٹرٲے، تہِ پھٕٹرٲے۔ ہتے رَٹہٕ، ژےٚ کیٛاہ گوٚوُے وٕچھ۔ چھُنہ؟ ترٛاو یَتھ منٛز۔ ہتے نا، بہٕ چھسے نوکر، مےٚ چھے کٲم۔ تُلہٕ، مےٚ چھُے اَتہِ وازَس نِش گژھُن۔ بَتہٕ چھُے نا کھیوٚن۔ أمۍ وَنے نا کیٛاہ تام، ہُہ مول چھُ یہِ أتھۍ۔ اَدٕ وۄنۍ کیٛاہ چھُ أمِس؟ اَنُن چایہِ سۭتۍ لَگہِ نا۔ ہتے کیٛاہ گوٚو بیرب دِ، یہِ نہ سُہ بوزِ، سُہ چھُ تیز۔ سُہ پھَلناوِ نٔلۍ چہِ تالہِ۔ ویزر، ویزر مۄکلٮ۪س۔ ییٚلہِ سُہ ژَپَس سۭتۍ لَگہِ۔ ساتہٕ ٹٮ۪نشَن، ہاے ہے۔ ژےٚ کَتھ چھُے وۄنۍ؟ چایہِ سۭتۍ دِمہوس دَنٛد۔ اَنُن۔ یہِ گٔے مےٚ بٔڑ بار غلطی۔ نُنہٕ رَژھا۔ یِم پونٛسہٕ آسن مےٚ دٔریاوَس ژھٕنمٕتۍ وِرٕ، یُتھ مےٚ تۄہہِ سال کوٚروٕ۔ دعوت دِژٕ، ژےٚ سوزی خۄدا۔ اَدٕ تُلِو کُن، چیٚیِو کُن چاے۔ یہِ کیٛاہ چھُکھ وَڑ کَرٕنۍ؟ مَزٕ۔ بہٕ مہٕ کَمَن، یہِ کیٛاہ چھُے مول وٕنہِ ٹٲرِس کَران؟ ییٚلہِ مےٚ ہوونیو کوٚر ہووٕنۍ سال، تَتہِ ٲسٕے نہٕ یہِ چاے۔ اَدٕ تَتہِ کُس أمِس چھُے؟ وۄتھِ رٮ۪ژھ۔ تَتہِ کٔمۍ کوٚرُے ہووٕنۍ سال؟ تَتہِ تۄہہِ کُسٕے گَرِ؟ أمۍ سٕے مامہٕ جان۔ ہَتٕے سُہ اگر ژٕ وٕچھکھ، تٔمۍ سٕے ترٛٲے خانٛدارنہِ پیٖس، تٔمِس ہے تورٕے خاندارنہِ پٲزارے دِتنَس، تٔمۍ ہے ؤلِتھ تٔمِس جاڑ۔ سُہ آیوس کالہٕ کھٮ۪ن تہِ دِوان۔ سُہ اوسُے راتھ تہِ مےٚ نِش۔ تٔمِس چھِ مےٚ ورٲے نیران اورٕ کُنہِ، تٔمِس چھِ کانٛہہ مسلہٕ حل کرُن، سُہ چھُ میانہِ موٗجوٗب آمُت۔ چانہِ موٗجوٗب۔ چیٚیِو تیٚلہِ روحی۔ ژٕ چٮ۪کھ نا؟ اہن حظ، ٹٲٹھ صٲب، چٮ۪وان حظ چھَس۔ ژٕ چھَکھ نہٕ کَتھا باتھا کران کینٛہہ نا؟ وۄنۍ کیٛاہ کَتھ کٔرِتھ؟ تۄہہِ ٲسِو تَتہِ کیٛاہ میٛٲنۍ کَتھ کرنٕچ ضروٗرت؟ وٕچھ تہ کَتھ کیٛاہ جان گوٚو ژھۄپَے، جان گوٚو ژھۄپَے۔ افسوٗس، گَنہٕ۔ اَکھ کَتھ وَنے، أمِس تہِ کَتھ کرنَس موقعہٕ، ژےٚ چھُ زیادٕ مرضہٕ۔ ٹاٹھیا۔ ہاں۔ کیٛاہ چھُکھ وَنان؟ بَتَے گوٚو، ژیر گوٚو بَتَس۔ تَلاک جی، کر بَتُک اِنتظام۔ اَدٕ أکیٛاہ اَسہِ ٲسۍ پٔژھۍ زٕ ترٛےٚ پَتھٕے پَہمَتھ، أمِس ہے ووٚنُے مےٚ۔ ییٚتہِ چھا بیٚیہِ کانٛہہ پوٚژھ؟ ہتے پٔژھۍ زٕ ترٛےٚ چھِ یِم نا تیٚلہِ کیٛاہ؟ کٕم؟ ہتے یِم ہے چھِ پننی رِشتہٕ دار۔ یِم ہے مہرنہِ مہراز زٕ ترٛےٚ، یِمن تہِ اوس سال کوٚرمُت۔ أکیٛاہ وۄستہٕ نا لوٚگ سِنِس نِش نیرُن، مےٚ دوٚپُس بَگار وَگار ترٛاوُس، مسالہٕ والُس سٲری۔ ٹھیٖک ہے چھُ۔ اَتی کھیٚیہِ تو شوٗبدار پٲٹھۍ بَتہٕ پھوٚل۔ ژےٚ کیٛاہ گوٚوُے؟ نہ وٕنہِ تہِ آے نہٕ یِم، نہ 1:45 بجے۔ کم سے کم بَتُک تہِ چھُنہٕ یِمن خیال۔ بہٕ کَرَس فونٕے، ٹھٔہر۔ آے کوٚت گوٚو؟ ٹٲٹھ صٲب، ہاں۔ رانی کٔرٕم فون۔ دَپُس بیٚہہ دۄہ زٕ ژور اوٗرۍ۔ ہیلو، وَنہِ کیٛاہ؟ ٹٲٹھ صٲب یی گرِ۔ تو ٹاٹھیا۔ کیٛاہ حظ گوٚو؟ اگر تۄہہِ ووٚنمُت ٹاٹھ صٲبن بیٚہزِ دۄن ژورن دۄہن۔ گَنہٕ۔ تۄہہِ آوہاے۔ کیٛاہ دٔلیٖل؟ ژٕ چھَکھ یِمے نخرٕ کران، ژےٚ تٔگی یِمے نخرٕ کرٕنۍ۔ أسۍ گٔے یوٚتَن کمپوڈرس نِش، أمِس اوس شبیٖرس ٹیٹنس کرناوُن۔ گَنہٕ یپٲرۍ۔ کیٛاہ آے آے؟ کیٛاہ دٔلیٖل؟ ژٕ کوٚت؟ ژھوٚپ کر۔ أسۍ نیرو وۄنۍ، ہاں؟ ہتہٕ دوٚپمَے خٲرٕے چھا؟ مےٚ لٔج ہارٹس تھپھ۔ ہتہٕ ژےٚ کیٛاہ گوٚوُے؟ نہ۔ کیٛاہ دٔلیٖل؟ تَلے پتھر بیٚہہ اکھ مِنٹ۔ نہ، ژٕ کوٚت؟ ہتہٕ پتھر بیٚہہ تہٕ أکِس مِنٹس۔ اگر رانی بوٗز، أسۍ چھِ ییٚتہِ۔ اَسہِ کَرِ سۄ ترٛیشوٕنی جلاے وطن۔ اکھ مِنٹ ہے، زُو وَندے، تَلے پتھر بیٚہہ، زُو وَندے، تَلے پتھر بیٚہہ أکِس مِنٹس۔ کیٛاہ دٔلیٖل؟ یژھانٕے چھا؟ رانی آمٕژ۔ اچھا، گرٕ چھےٚ آمٕژ؟ ہتے کیٛاہ گوٚو، بتہٕ پھوٚل کھیٚیِو، ہتے مےٚ، نہ، نہ۔ ہتے مےٚ روٚن کَمہِ شوقہٕ چٲنی دٔلیٖل؟ آز تھاو معاف۔ بہٕ چھُس دَپان چٲنۍ دٔلیٖل روٚنُم کَمہِ شوقہٕ؟ ژےٚ کیٛاہ گوٚوُے؟ دۄیہِ دۄہہِ سوزُس سُہ تھٲیزِ یِتھَے پٲٹھۍ۔ ہتے نا، مےٚ کَرن ہمساے کَتھ، یِمن ووٚن مےٚ، مےٚ چھُ ژٮ۪پل فیملی سال کوٚرمُت۔ مگر یہِ گژھِ نا عٲب۔ أسۍ ہے نیرو شُکر۔ اچھا، پتہٕ نیٖرِو وۄنۍ، بوٗز تہٕ میٛٲنۍ عرض اکھ، زُو وَندے۔ کیٛاہ؟ مےٚ دوٚپ، کیٛاہ وَنَے وۄنۍ، بہٕ نہ چھُس بوڑٕ وَننَسٕے۔ خٲرٕے چھا، أمِس چھا بیٚیہِ کُنہِ جایہِ کَتھ؟ مان ژٕ۔ ہتے نا، کیٛاہ گوٚو بیٚیہِ کُنہِ جایہِ کَتھ؟ تُہۍ چھِو وۄنۍ خانٛدرَس پَتہٕ، تُہۍ چھِو نہٕ باقٕے کارا کانٛہہ، تُہۍ چھِو صرف کَرنَس پٮ۪ٹھ خانٛدر۔ اَدٕ ژٕ ہے چھَکھ دَپان۔ مےٚ دوٚپ وۄنۍ باغَس اگر وۄنۍ مونُکھ نا میون، وۄنۍ حظ دِمَے بہٕ تَتھ رۄپیَس 1500۔ کیٛاہ؟ رۄپیَس 1500 دِمَے بہٕ تَتھ۔ کیٛاہ بیٚیہِ وَن؟ دوٚپمَے رۄپیَس 1500 دِمَے تَتھ۔ ژےٚ اوس تھاوَے یہِ اِنتظامہ کُن۔ ہتے نا، اَمہِ موٗجوٗب نہٕ، مےٚ دوٚپ وۄنۍ سُہ چھُ تیٚلہِ تہِ کٕنُن۔ یوٗت چھُسا بہٕ یٔڈ موٚکُر؟ تَتھ نہ یی تَمہِ علاوٕ چٲنی درٛے۔ ہاں، ژٕ چھَکھ نہٕ سونٛچنٕے، 7 لَچھو پٮ۪ٹھ ژٕ چھَکھ دَپان 1500۔ أمِس چھِ وٲتمٕتۍ 1700 بیٚیہِ زٕ ہَتھ۔ وۄنۍ ٹایم گوٚو نا، پٮ۪ٹھٕ چھُ سُہ آمُت زیادٕ پَہَن مال، سُہ چھُ گِران آز۔ تیٚلہِ سا کٔرۍ زِ جلدی کینٛہہ۔ وۄتھ شیبیا۔ تیٚلہِ دِمہٕ بہٕ رۄپیہِ 1000 ساے۔ نہ، نہ، نہ۔ کِہیٖنۍ۔ ہے، روہی۔ گَنہ، بِہِو تیٚلہِ۔ او، ڈَبَے پیٚو ییٚتھۍ ٹاٹھۍ۔ اَدٕ یہِ چھُ ییٚتی تھاوُن، تھاو پَتہٕ۔ نیٖر یَپٲرۍ۔ ییٚتھۍ۔ نیٖرِو پروردگارَس حوالہٕ، فون ہے کٔرۍ زِ ییٚلہِ گَرٕ واتَکھ۔ کیٛاہ نہ یِیِن یہِ اورٕ۔ آز تارَکھ فِکرِ۔ نہ، یِم چھا بیٖٹھمٕتۍ پھیرنہِ، بہٕ دَپان یِم گٔے زَے خبر کوٚت۔ مےٚ دوٚپ یِم ما ڈَلَس گٔمٕتۍ۔ یِم چھِ خبر کَتہِ نَژان۔ نَے مے گوٚو پھِس پھِس کَنَن۔ غنی اوس دِوان وۄٹہٕ۔ وَلہٕ فِکرِ ہے تارَے نو، یِیِو اورٕ تُہۍ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ ییٚتہِ نظر؟ یَتھ کَملہِ کیٛاہ کوٚرُکھ؟ چٮ۪وان صرف تَمٲکۍ، أمِس چھُ یِہوٚے کارٕبار أمِس ژَپلَس۔ وَلہٕ وۄنۍ جانٕے گوٚو، یِم تہِ درٛاے پروردگارَس حوالہٕ۔ یُس یہِ نہٕ ژَپَل، یہِ تُلہِ ہے پھَکھ پٮ۪ٹھ ہُمَن پَژھٮ۪ن سۭتۍ، وۄنۍ کَرِ ہے مےٚ اِنسَلٹ۔ تَلہٕ یَتھ منٛز کیٛاہ چھُتھ یوٗت ژےٚ اوٚنمُت؟ یہِ چھُ دَپان، ییٚمۍ وٕچھ مےٚ نٔر۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ مےٚ باسان، یِمو چھُ خبر کیٛاہ اوٚنمُت، یِمو ما کَنہِ بَرِمٕژ یَتھ منٛز۔ وَلہٕ وۄنۍ کینٛہہ نَتہٕ کینٛہہ تہِ آسٮ۪کھ۔ وَلہٕ ژھوٚرُے یے درٛاوُکھ گَنہ بَتہٕ کھٮ۪نَے۔ آز ہا وول مےٚ نَکھٕ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ مےٚ وَنان تَلاک جی، چھُکھ بوزان؟ کیٛاہ یہِ دِ نظر رَزٕ کیٛاہ ژھٕنِتھ کَرِمٕژ؟ وَلہٕ وۄنۍ توتہِ ییٚلہِ نہٕ کِہیٖنۍ، توتہِ ٲسۍ تِم وۄنۍ رۄپیَس 5000، 10,000 ہُنٛدُے چیٖز۔ بسم اللہ الرحمن الرحیم۔ ہتہٕ، ہتہٕ گنہ، مگر پزی چھُکھ ژٕ ژپل۔ مٲچِس تھٲومٕژ، سۄ تھٲومٕژ تُجہ ورٲے۔ یہِ کیٛاہ اوس مےٚ کَرُن مٲچِس ژھرِ؟ یہِ کیٛاہ چھُ تھوٚمُت ٹیڑھا میڑھا؟ یَتھ منٛز چھُ یَپٲرۍ کُنہِ اَندٕ کینٛہہ ترٛٲیِتھ۔ تَلہٕ حظ نظرِ دِمہوس۔ یہِ مےٚ دیُت سرپرایز مےٚ۔ ہتہٕ گہنہ کُس تاون تہٕ یہِ گوٚو۔ اصل گوٚوُے ژٕ ژُلُکھ ژھوٚرُے واپس۔ ژھٕنہِ ڈبہٕ تہِ اوٗرۍ، ٹیڑھی میڑھی تہِ اوٗرۍ۔ مےٚ چھِنہ وٕچھمٕتۍ یہِ کیٛاہ گوٚم، کیٛاہ گوٚم۔ یہِ گوٚو تاون۔